بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Class 9th, subject general science, biology portion. بچو، أسۍ چھِ پران آز ترٛیٚیِم یوٗنِٹ، یَتھ منٛز ڈایورسٹی اِن لِوِنٛگ آرگنایزمٕز۔ اَسہِ کَریو گۄڈٕنِکِس ویٖڈیوَس منٛز یہِ ڈِسکس کہِ بایوڈایورسٹی کیٛاہ گٔے، ڈایورسٹی کیٛاہ گٔے۔ أسۍ بایوڈایورسٹی وٕچھو اَسہِ کہِ biodiversity means different forms of living organisms found in a particular region, found in a particular region. تَتھ وَنان چھِ أسۍ، تَتھ وٕچھو أسۍ، اَتھ چھِ وَنان بایوڈایورسٹی۔ گوٚو بایوڈایورسٹی ہیٚچھ اَسہِ different forms of living organisms found in a particular region. تَتھ چھِ وَنان تیٚلہِ بایوڈایورسٹی۔ ییٚلہِ أسۍ وٕچھان چھِ different forms of living organisms, اَسہِ ٲسۍ تیٚلہِ ہیوٗج نمبر آف آرگنایزمٕز، اَتھ کیٛاہ وَنو تیٚلہِ أسۍ؟ بایوڈایورسٹی۔ پَتہٕ اگر أسۍ یِم سٹڈی کَروکھ، یہِ چھُنہٕ سانہِ خٲطرٕ پاسِبٕل کہِ أسۍ کَرو الگ الگ پرٛٮ۪تھ کانٛہہ ایٹ اِنڈِوِجوَل لیول سٹڈی۔ تیٚلہِ کیٛاہ چھِ اَسہِ ضروٗرت اَتہِ نَس پٮ۪وان پَتہٕ کلاسِفِکیشن، یعنی کہِ آرگنایزم چھِ پَتہٕ یِوان کَرنہٕ کلاسِفاے۔ کلاسِفِکیشن کِتھ کٔنۍ چھِ یِوان کَرنہٕ؟ کلاسِفِکیشن گٔے کیٛاہ؟ یہِ وٕچھو اَسہِ کہِ کلاسِفِکیشن گٔے، classification of organism may be defined as a system of arrangement of organisms into different groups and subgroups on the basis of similarity, on the basis of their similarities, differences and relationships. یعنی کہِ تیٚلہِ وٕچھو اَسہِ آرگنایزم چھِ یِوان کرنہٕ، یُس arrangement of organism into different groups and subgroups on the basis of their similarities, differences and relationships. یعنی کہِ آرگنایزم چھِ یِوان الگ الگ گرُپن منٛز بناونہٕ، بیٚیہِ یا پتہٕ سب گرُپن منٛز، کتھ بُنیادس پٮ۪ٹھ؟ Similarities, differences and relationships. امہِ پتہٕ کلاسِفِکیشن چھِ وۄنۍ ٹایپس، زٕ ٹایپ۔ أکِس چھِ وَنان artificial classification and natural classification. ییٚلہِ أسۍ کلاسِفاے کَروکھ، گۄڈٕ پٮ۪ٹھَے ٲسۍ کلاسِفِکیشن کَران، مثلاً ایرسٹوٹل اوس کَران، تٔمۍ چھُ کوٚرمُت تھیوفراسٹس چھُ یا پلینی دی ایلڈر، کلاسِفِکیشن۔ یہِ ٲس اَکھ اینشنٹ کلاسِفِکیشن۔ اَتھ منٛز کیٛاہ ٲس؟ یہِ ٲس آرٹیفِشل کلاسِفِکیشن۔ آرٹیفِشل کلاسِفِکیشن کیٛاہ گٔے؟ ییٚمہِ ساتہٕ أسۍ کلاسِفاے کَروکھ organisms on one or a few criteria، یَتھ منٛز کَم کریکٹرس آسان کانسِڈر یِوان کرنہٕ، اَکھ یا کینٛہہ فیوٗ، پَتہٕ کَران أسۍ کلاسِفِکیشن آرگنایزمٕز اِنٹُو گرُپٕس، تَتھ کلاسِفِکیشنس چھِ وَنان آرٹیفِشل۔ یعنی کہِ آرگنایزم کَرو کلاسِفاے آن وَن کریکٹر، پَتہٕ کَروکھ تِم کلاسِفاے نیچرلی۔ تَتھ منٛز کیٛاہ آسان؟ تَتھ منٛز یِن نہٕ سٲلِم، گژھِ نہٕ سُہ کۄریکٹ کینٛہہ، اِن the sense کہِ مثلاً أسۍ چھِ وٕچھان یہِ وٕنکیٚنَس میملٕز چھِ، میملَن منٛز چھِ قٕسٕم، کینٛہہ چھِ آبَس منٛز آسان، کینٛہہ چھِ زٔمیٖنَس پٮ۪ٹھ آسان، تہٕ کینٛہہ چھُ آسان ہواہَس منٛز۔ ترٛےٚ قٕسمٕکۍ چھِ تیٚلہِ۔ مگر اگر أسۍ صرف ہیبِٹیٹ کِس بُنیادَس پٮ۪ٹھ کَرو، یعنی کہِ أسۍ کَرو اَکھ کریکٹر چوٗز، مثلاً ہیبِٹیٹ، پَتہٕ کَرو أسۍ آرگنایزم یِمَن کلاسِفِکیشن، یِمَن اینِملَن، تیٚلہِ کیٛاہ وٕچھو أسۍ؟ تیٚلہِ نیران تَتہِ ایکویٹِک الگ، ٹیرِسٹرٛیل الگ تہٕ ایریَل الگ۔ گوٚو، اَسہِ کوٚر ہیبِٹیٹ کِس بُنیادَس پٮ۪ٹھ یِمَن کلاسِفِکیشن۔ مگر اَتہِ نَسَن کوٚر اَسہِ اَکُے گرُپ، یِمَن یہِ نیچرل اَکھ رِلیشنشِپ چھِ آسان۔ مثلاً میمل، یِم ہٮ۪کَن ٲسِتھ آبَس منٛز، یِم ہٮ۪کَن ٲسِتھ زٔمیٖنَس پٮ۪ٹھ، یِم ہٮ۪کَن ٲسِتھ ہواہَس منٛز، ایکویٹِک، ٹیرِسٹرٛیل اور ایریَل۔ اگر أسۍ ہیبِٹیٹ کِس بُنیادَس پٮ۪ٹھ کَرو کلاسِفِکیشن، تیٚلہِ گژھن میملَن بَنَن ترٛےٚ قٕسٕم الگ الگ۔ گوٚو، تیٚلہِ وَنو أسۍ، یُس یہِ نیچرل سسٹم آف کلاسِفِکیشن چھُ، یہِ کیٛاہ گٔے تیٚلہِ؟ یَتھ منٛز اَکھ کریکٹر یا فیوٗ کریکٹرس آسان کانسِڈر یِوان کرنہٕ، تہٕ پَتہٕ آسان یِوان کلاسِفاے کرنہٕ یِم آرگنایزم اِنٹُو گرُپٕس۔ تہِ کیٛاہ یہِ کَرِ؟ تیٚلہِ کیٛاہ وٕچھو أسۍ تیٚلہِ؟ یُس یہِ کلاسِفِکیشن چھِ، یہِ چھِنہٕ کَران اَکھ نیچرل رِلیشنشِپ یُس آسان چھِ آرگنایزم پانہٕ ؤنۍ، یہِ چھِنہٕ سُہ ظٲہِر کَران کینٛہہ۔ توکُن سُہ چھُنہٕ ہٮ۪کان یہِ اَصٕل پٲٹھۍ ڈِسکرایب کٔرِتھ کینٛہہ، یہِ چھُنہٕ ہٮ۪کان سُہ رِفلیکٹ کٔرِتھ کینٛہہ۔ کُس؟ Natural system of classification. گوٚو آرٹیفِشل سسٹم آف کلاسِفِکیشن منٛز یُس یہِ آسان چھِ تیٚلہِ، اَتھ منٛز چھِ آسان one or a few arbitrarily chosen characters, chosen criteria, such as habitat, or one or more major habitats of organisms, is called artificial classification. یعنی کہِ یُس یہِ کلاسِفِکیشن چھِ آسان، اَتھ منٛز چھِ آسان اَکھ، مثلاً ہیبِٹیٹ کِس بُنیادَس پٮ۪ٹھ ووٚن مےٚ، یا بدل کینٛہہ کریکٹرس آسان، پَتہٕ یِن کرنہٕ کلاسِفاے آرگنایزمٕز۔ تَتھ منٛز کیٛاہ چھِ آسان؟ تَمہِ سۭتۍ ہٮ۪کَن نہٕ یِہِنٛز یِم نیچرل رِلیشَنشِپٕس چھِ آسان آرگینِزم، سُہ چھُنہٕ یہِ رِفلیکٹ ہٮ۪کان کٔرِتھ کینٛہہ۔ ٹھیٖک، تیٚلہِ وٕچھو أسۍ آرٹِفِشَل سِسٹَم آف کلاسِفِکیشَن کیٛاہ گٔے۔ The system of classification which is based on one or a few arbitrarily chosen criteria such as habitat or one or more major habits of organisms is called artificial classification. اَمہِ پَتہٕ کیٛاہ چھِ تیٚلہِ ضروٗرت؟ بیٛاکھ بدل کانٛہہ کلاسِفِکیشَن، یُس یِم سٲلِم کریکٹٲرٕس آسہِ رِفلیکٹ کران، تَتھ کیٛاہ وَنو تیٚلہِ أسۍ؟ Natural system of classification. گوٚو نیچرل سِسٹَم آف کلاسِفِکیشَن آسہِ بُنیاد آسان large number of organisms. یعنی کہِ تَتھ منٛز آسان لارٕج نمبر آف کریکٹٲرٕس آسان، تہٕ پَتہٕ آسان یِوان آرگنایزم کرنہٕ چوٗز، یعنی کہِ پَتہٕ آسان چوٗز یِوان کرنہٕ تہٕ پَتہٕ آسہِ یِوان کرنہٕ کلاسِفِکیشَن۔ سُہ سِسٹَم آف کلاسِفِکیشَن یَتھ منٛز large number of characters آسان تہٕ پَتہٕ آسان تِمنٕے بُنیادَس پٮ۪ٹھ یِوان کرنہٕ کلاسِفِکیشَن، پَتہٕ آسان یِوان تِمَن بَناونہٕ گرُپٕس، پَتہٕ آسان یِوان بَناونہٕ گرُپسَن سب گرُپٕس۔ مثلاً، this system of classification involves categorization of living organisms into broad groups or divisions on the basis of large number of their characters, both similarities and dissimilarities. اچھا، اَتھ منٛز کیٛاہ کیٛاہ چھِ یِوان کریکٹٲرٕس وٕچھنہٕ؟ ہُتھ منٛز وٕچھو أسۍ ہیبِٹیٹ کِس بُنیادَس پٮ۪ٹھ۔ یَتھ منٛز کیٛاہ وٕچھو أسۍ؟ مثلاً، یَتھ منٛز چھُ گۄڈٕنیُک کریکٹر یِوان وٕچھنہٕ، this process of classification based on certain characters to divide into broad groups and then on the basis of some other characters into subgroups and so on. یعنی کہِ گۄڈٕ چھِ یِوان گرُپٕس بَناونہٕ، پَتہٕ چھِ یِوان بیٚیہِ کینٛہہ کریکٹر وٕچھنہٕ، پَتہٕ چھِ یِوان تِم گرُپٕس بَناونہٕ سب گرُپسَن منٛز، and so on should continue till the smallest unit of classification is achieved. یعنی کہِ گۄڈٕ چھُ اَکھ بوٚڑ گرُپ، سُہ گرُپ گژھِ پَتہٕ ڈِوایڈ اِنٹُو سمال گرُپٕس، سُہ گرُپ گژھِ فٔردَر ڈِوایڈ، فاینٔلی یہِ میلہِ اَسہِ اَکھ سمالٮ۪سٹ یوٗنِٹ اَمہِ کلاسِفِکیشنُک۔ مثلاً بہٕ وَنہٕ سمالٮ۪سٹ یوٗنِٹ کیٛاہ چھِ آسان تیٚلہِ؟ سپیٖشیٖز، سپیٖشیٖز۔ تہٕ ساروی کھۄتہٕ لارجسٹ کُس چھُ آسان تیٚلہِ یَتھ منٛز؟ کِنٛگڈم۔ ہُہ چھُ یِوان ڈایریکٹ بَناونہٕ آرٹِفِشَل سِسٹَمَس، تہٕ تَتہِ چھِ آسان ہیبِٹیٹ کِس بُنیادَس پٮ۪ٹھ تَتہِ گرُپ بَنان ڈایریکٹَے۔ لیکِن یَتھ منٛز چھُنہٕ تہِ گژھان کینٛہہ، بلکہِ یَتھ منٛز گۄڈٕ گرُپ آسان، سُہ گرُپ چھُ گژھان پَتہٕ ڈِوایڈ سب گرُپَن، تِم گرُپٕس چھِ گژھان پَتہٕ فٔردَر ڈِوایڈ۔ فاینٔلی چھُ اَسہِ میلان اَکھ سمالٮ۪سٹ یوٗنِٹ، تَتھ چھِ وَنان سپیٖشیٖز۔ گوٚو سپیٖشیٖز رَلان، تِم بَناوان جیٖنَس، جیٖنَس رَلان، تِم بَناوان فیملی، پَتہٕ بَنان آرڈَر، پَتہٕ بَنان کلاس، پَتہٕ بَنان فایلَم، تہٕ فاینٔلی بَنان پَتہٕ کِنٛگڈم۔ اَمہِ پَتہٕ وۄنۍ چھِ أسۍ وٕچھان أسۍ کلاسِفِکیشَن کِتھ کٔنۍ کَرو أسۍ۔ آرٹِفِشَلَس منٛز چھِ یِوان کَرنہٕ وَن کریکٹر کَنسِڈَر، پَتہٕ یِوان کلاسِفاے کَرنہٕ۔ مگر یَتھ منٛز کیٛاہ چھِ یِوان کَرنہٕ؟ Large number of characters. گۄڈٕنیُک مِثال کے طور پر، some examples of such characters used in grouping and subgrouping of organism are as follows. Number 1 کیٛاہ چھِ یِوان کَرنہٕ؟ گۄڈٕ وٕچھو أسۍ cells. Cells are prokaryotic or eukaryotic. اَسہِ چھِ پَتہ آرگنایزم ہٮ۪کان سیٚلٕز چھِ آسان سیٚلَن ہٕنٛدۍ بَنیمٕتۍ۔ سیٚل کیٛاہ ٹایپ چھُ؟ سیٚل چھا پروکیریٹِک کِنہٕ یوٗکیریٹِک؟ اگر پروکیریٹِک چھُ، تیٚلہِ گوٚو الگ گرُپ تِمَن أتی نَسَن، الگ سیپریٹ۔ اگر یوٗکیریٹِک چھُ، تیٚلہِ الگ گرُپ أتی نَسَن۔ دوٚیِم، cells occur singly or in clusters. اگر وۄنۍ چاہے سیٚل یوٗکیریٹِک چھا کِنہٕ پروکیریٹِک۔ اَمہِ پَتہٕ چھُ دوٚیِم پویِنٛٹ وٕچھُن اَسہِ کہِ یِم ہسا سیٚلٕز آسان چھِ، یِم چھا آسان سِنٛگلی کِنہٕ کلسٹرس منٛز، یعنی کہِ یوٗنِسیٚلوٗلَر چھا کِنہٕ مَلٹی سیٚلوٗلَر چھُ۔ اگر یوٗنِسیٚلوٗلَر چھُ، تیٚلہِ بَنٲیِو سُہ الگ گرُپ۔ اگر مَلٹی سیٚلوٗلَر چھِ، تیٚلہِ بَنٲیِو سُہ الگ گرُپ۔ مثلاً گۄڈٕنیُک گرُپ وٕچھو أسۍ، cells are prokaryotic or eukaryotic. گوٚو پروکیریٹِک بَنہِ الگ، بَنَن مثلاً کِنٛگڈم مونیرا۔ یِتھَے کٔنۍ چھِ پَتہٕ یوٗکیریٹِک۔ اگر وۄنۍ یوٗکیریٹِک چھِ، تِم بَنَن سٲلِمَن الگ۔ یوٗکیریٹِک چھِ وٕچھان واریاہَن منٛز، أسۍ چھِ وٕچھان پلانٹسَن منٛز، أسۍ چھِ وٕچھان اینِمٕلزَن منٛز، أسۍ چھِ وٕچھان پروٹِسٹَن منٛز، أسۍ چھِ وٕچھان فنجے۔ گوٚو تیٚلہِ چھِ وٕچھان ژور، گوٚو اَتہِ نیرَن گۄڈٕ ژور الگ۔ پَتہٕ دوٚیِم پویِنٛٹ ٲسۍ وَنان کہِ وۄنۍ وٕچھو ژٕ سیٚل چھِ آسان سِنٛگلی آر اِن کلسٹٲرٕس۔ گوٚو اگر وۄنۍ یوٗکیریٹِک سیٚل چھِ، وۄنۍ چھُ وٕچھُن اَسہِ یوٗنِسیٚلوٗلَر چھا کِنہٕ مَلٹی سیٚلوٗلَر چھُ۔ اگر یوٗنِسیٚلوٗلَر چھُ، یوٗکیریٹِک چھُ، تھٲیِو سُہ الگ، تیٚلہِ بَنہِ کِنٛگڈم پروٹِسٹا۔ اَمہِ پَتہٕ ترٛیٚیِم پویِنٛٹ وٕچھُن اَسہِ، organism is photosynthetic or takes food from outside. ترٛیٚیِم پویِنٛٹ وَنان کہِ وۄنۍ ہسا وٕچھِو تُہۍ یوٗنِسیٚلوٗلَر تہِ کٔڑِو تُہۍ الگ تہٕ مَلٹی سیٚلوٗلَر۔ اَمہِ پَتہٕ وٕچھو الگ أسۍ، وۄنۍ چھا یہِ آرگنایزم فُڈ کران پرٛپیر پانَے کِنہٕ یہِ چھُ آوُٹ سایڈ سورسہِ پٮ۪ٹھ حٲصِل کران؟ یعنی کہِ یہِ چھا فوٹوسِنتھسِس کران کِنہٕ کِہیٖنۍ؟ اگر فوٹوسِنتھسِس کران چھُ، تیٚلہِ تیٚلہِ چھُ آٹوٹرٛاپِک۔ اگر نہٕ یہِ کَران چھِ، تیٚلہِ چھِ ہیٹیروٹرٛاپِک۔ گوٚو اَتہِ ہسا نیرَن تیٚلہِ گرٛیٖن پلانٹس الگ۔ اَمہِ پَتہٕ کیٛاہ وٕچھو أسۍ بیٛاکھ قٕسٕم، organization of different body parts۔ وۄنۍ یۄس أمِس باڈی بَنیمٕژ چھِ، یِم وٕچھو أسۍ کِتھ چھِ آسان، باڈی ڈِزاین کیٛاہ چھُ آسان، باڈی ڈِزاینَس پٮ۪ٹھ کٔرِتھ الگ الگ کلاسِفِکیشن۔ مثلاً پلانٹسَن چھِ وٕچھان أسۍ، پلانٹ چھِ آسان بَنیومُت ترٛٮ۪ن پارٹسَن ہُنٛد، روٗٹ، سٹٮ۪م تہٕ لیٖف۔ یِتھَے کٔنۍ چھِ وٕچھان اینِمٕلزَن ہُنٛد باڈی ڈِزاین، سُہ چھُ الگ الگ آسان۔ تَتھ بُنیادَس پٮ۪ٹھ تہِ گژھان الگ الگ کلاسِفِکیشن۔ اچھا، there are so many other characters which are used for classification of living organisms. These include presence or absence of flagella, type of nutrition, type of pigments present in the cells, presence or absence of cell walls, composition of cell walls, et cetera. گوٚو تیٚلہِ چھِ واریاہ کریکٹر آسان نیچرل سسٹم آف کلاسِفِکیشن منٛز، یَتھ بُنیادَس پٮ۪ٹھ أسۍ آرگنایزم ہٮ۪کو کلاسِفاے کٔرِتھ۔ ٹھیٖک، گوٚو یِتھ کٔنۍ ہیٚچھو اَسہِ زٕ سسٹم کلاسِفِکیشنٕکۍ، آرٹِفِشل تہٕ نیچرل۔ آرٹِفِشل منٛز وٕچھو اَسہِ کہِ اَتھ منٛز کیٛاہ چھُ آسان، one character or a few characters are arbitrary chosen criteria۔ تَتھ بُنیادَس پٮ۪ٹھ چھُ یِوان کلاسِفِکیشن کرنہٕ۔ اَمہِ پَتہٕ دوٚیِم قٕسم، نیچرل سسٹم آف کلاسِفِکیشن، تَتھ منٛز کیٛاہ چھُ آسان، large number of characters taken into consideration and then organisms are classified into groups and subgroups, finally till the smallest unit is achieved۔ تَتھ قٕسمَس چھِ وَنان تیٚلہِ نیچرل سسٹم آف کلاسِفِکیشن۔ بَچو، یِتھ کٔنۍ پٔر اَسہِ کلاسِفِکیشن۔ گوٚو کلاسِفِکیشن وٕچھ اَسہِ آرگنزم بَناوٕنۍ، الگ الگ گرُپ بَناوٕنۍ، الگ الگ کلاس بَناوٕنۍ۔ تَتھ چھِ وَنان کلاسِفِکیشن کَرٕنۍ۔ اَمہِ پَتہٕ ییٚلہِ اَسہِ کلاسِفاے کٔر، پَتہٕ کیٛاہ کلاسِفِکیشن کٔر اَسہِ، پَتہٕ کیٛاہ وٕچھ اَسہِ؟ پَتہٕ چھُ بیٛاکھ ٹاپِک اَسہِ پَرُن، ٹیکزانامی۔ ٹیکزانامی کیٛاہ گٔے؟ It is an important branch of science dealing with identification, nomenclature and classification. یعنی کہِ سُہ برانچ بایولوجی ہُنٛد، یَتھ منٛز کیٛاہ چھُ یِوان کرنہٕ؟ آیڈینٹیفِکیشن، آیڈینٹِفاے کَرُن، پَتہٕ نامنکلیچر، ناو دیُن، بینامِیل نامنکلیچر، یعنی کہِ أسۍ چھِ وٕچھان أکِس آرگنایزمَس، اینِملَس یا پلانٹَس چھِ یِوان ساینٹِفِک نیم دِنہٕ، ساینٹِفِک نیم دِنہٕ، تَتھ چھِ وَنان نامنکلیچر۔ اینڈ کلاسِفِکیشن، اینڈ کلاسِفِکیشن، یعنی کہِ پَتہٕ کلاسِفاے کَرُن۔ گوٚو تیٚلہِ ترٛےٚ، یَتھ منٛز ترٛےٚ یِن کرنہٕ، گۄڈٕنیُک آیڈینٹِفاے کرنہٕ، تَمہِ پَتہٕ نامنکلیچر دِنہٕ، تَمہِ پَتہٕ کلاسِفاے کرنہٕ۔ تَتھ کیٛاہ چھِ وَنان کَرٕنۍ؟ تَتھ کیٛاہ وَنان تیٚلہِ؟ تَتھ چھِ وَنان تیٚلہِ ٹیکزانامی۔ گوٚو ٹیکزانامی کیٛاہ گٔے تیٚلہِ؟ Branch of science dealing with identification, nomenclature and classification of organisms following certain rules or principles. یعنی کہِ یَتھ منٛز فالو آسان گژھان کینٛہہ rules or principles. Carl Linnaeus, a Swedish scientist, called father of taxonomy. He introduced the system of binomial nomenclature. بچو، یِتھ کٔنۍ پوٚر اَسہِ آز کلاسِفِکیشن تہٕ بیٚیہِ پوٚر اَسہِ ٹیکزانامی۔ گوٚو ٹیکزانامی گٔے سُہ برانچ آف ساینس، یُس ڈیٖل چھُ کران with identification, nomenclature and classification of organisms based on following certain rules or principles, that is called taxonomy. انشاءاللہ آسہِ نیکسٹ ویٖڈیوَس منٛز بیٛاکھ کلاس، تہٕ آز گٔے یُتُے۔